ییٚمہِ غذا پتہٕ یِم کلمات پرِ، الحمدللہ، الحمدللہ الذی اطعمنی ھذا ورزقنی من غیر حول منی ولا قوۃ۔ یہِ دعا پرنہٕ سۭتۍ کیٛاہ دِیَس؟ تۄہہِ منٛز ہیٚکیٛاہ کانٛہہ دعویٰ کٔرِتھ، أسۍ چھِنہٕ گۄناہ گار؟ کانٛہہ ہیٚکیٛاہ دعویٰ کٔرِتھ؟ سٲری چھِنا گۄناہ گار؟ فرماوان، یُس غذا پتہٕ یہِ دعا پرِ، انعام کیٛاہ دِیَس رۄب؟ غفر لہ ما تقدم من ذنبہ۔ یِم اوٚتتھ تام آسنس صغیرہ گۄناہ، تِم سٲری کرٮ۪س معاف ذاتِ پاکہِ حضرتِ اللہ اکہِ دعا سۭتۍ۔ وۄنۍ ییٚمِس نہٕ کِہیٖنۍ آسہِ یاد، سُہ گژھِ پرُن الحمدللہ۔ کیٛاہ گژھِ پرُن؟ الحمدللہ۔ یہِ گژھِ نہٕ رلاوُن کینٛہہ، کٲشِر چھِ از تہِ رلاوُن 1446 ہجری منٛز، الحمدللہ رب العالمین تہٕ آمین۔